آسوک ڈاکٹر ونان سُہ ہسا چھُ کتراوان اتہِ چھِ آسہٕ مژٕ کوجہِ زٕ ییٚمہِ ساتہٕ ژٕ اور دریگام آو تِم چھِ آسان پنڈِت برادٔری ٲسمٕژ تِم تِہُنٛد مول چھُ اوسمُت پٹھوٲرۍ اسلام علیکم ناظرین، تُہۍ چھِو وٕچھان جے کے نیوز پوینٹ، بہٕ چھَس تُہٕنٛز میزبان تمنا آرزوٗ۔ ناظرین، آز چھِ أسۍ آمٕتۍ ضلعہٕ بڈگام کِس أکِس کٲنِر علاقس منٛز، تہٕ ییٚتہِ چھِ اکھ مشہوٗر گۄپھ یۄس شیخ العالم ناوٕ سۭتۍ چھِ مشہوٗر۔ دوٗر دراز علاقو پٮ۪ٹھ چھِ لُکھ یور یِوان تہٕ یتھ گۄپھِ وٕچھنہِ یِوان۔ ییٚتہِ کٮ۪ن لُکن سۭتۍ کٔر اسہِ کتھ تہٕ تُہُنٛد ونُن چھُ زِ یتھ گۄپھِ ووت ییٚتہِ واریاہ کال پٮ۪ٹھ، ییٚلہِ زن شیخ العالم رحمت اللہ علیہ دریگام پٮ۪ٹھ ژارِ شریف اوس گژھُن، تہٕ وننہٕ چھُ ییٚتہِ یِوان زِ واریاہ لُکو چھکھ کوٗشِش کٔرمٕژ تمہِ گۄپھِ تھرٛوٗ ژارِ شریف واتنس تام۔ مزید کرو ییٚتہِ کٮ۪ن لُکن سۭتۍ کتھ، زانو یتھ گۄپھِ مُتعلِق۔ مان تہٕ ژٕ اَتھ چھُنہٕ سُہ پَیا کیٚنٛہہ کَر چھُ آمٕتۍ یِم، مگر ییٚمہِ ساتہٕ بہٕ ووتُس وٕنکیٚنَس شیٖتوُہُر، تِمن دۄہَن تہِ اوس ییٚتہِ، تَمہِ برونٛٹھ تہِ وَنان یَس اوس ییٚتہِ، تَمہِ برونٛٹھ تہِ وَنان ٲسۍ، گوٚو اَتھ چھُ عُمرہ اَکھ گٔمٕژ۔ ناو کیٛاہ چھُ اَتھ اَستان؟ اَتھ چھِ وَنان سید شیخ حبیب اللہ المغرب حبشی۔ تِم پرٲنۍ ٲسۍ وَنان یہِ ہسا چھُ آمُت حبشا پٮ۪ٹھ۔ اَتہِ یُس پیوٗر یُس اَتہِ چھُ، یہِ چھُنہٕ کٔشیٖر منٛز کُنہِ جایہِ۔ تَمہِ ساتہٕ کٔمۍ اوٚن یہِ یور؟ ییٚمہِ ساتہٕ یِم آمٕتۍ چھِ یور، یَتھ سڑکہٕ وَڑکہٕ آسہٕ نہٕ کُنی، یور کِتھ پٲٹھۍ چھِ آمٕتۍ؟ یِمو چھِ آمٕتۍ پَنٕنۍ عیال وَیال ہیٚتھ سورُے ییٚتھی، یور تہِ چھُ تورکُے۔ پَتہٕ گوٚو یَتھ گۄڈٕنیٚتھ چھُکھ یَتھ کوٚرمُت تعمیٖر، ییٚلہِ ترٛوٹِس منٛز بُنیوٗ لاو سُہ گوٚو تَمہِ سۭتۍ مِسمار، تھوڑا بہت نۄقصان۔ پَتہٕ آو کُنوُہ شیٚتھ ژُہٲٹِس منٛز، ژُہٲٹِس منٛز کوٚر اَتھ تعمیٖر، اوس کَلَندر اکھ تہٕ مِسمان ٲسۍ مُتوٗ صٲب، تِم ٲسۍ ناجنٕکۍ روزان وٲلۍ، کوٚر تِمو ژُہٲٹہٕ۔ پَتہٕ زٕ ساس دۄیہِ پٮ۪ٹھ لوگ اَسہِ اَتھ پَتہٕ کَنٹِنیوٗ، یہِ نوٚو تعمیٖر کوٚر اَسہِ تَتہِ پٮ۪ٹھ۔ پَتہٕ یور چھِ یِوان، چھُنہٕ کٔشیٖرِ ہُنٛد کانٛہہ علاقہ ییٚتِکۍ نہٕ لُکھ یِوان چھِ، یِمن نہٕ پَنٕنۍ مُراد نیران چھِ، حاجت نیران چھِ، تِم چھِ یِوان یور۔ اَڑٮ۪ن چھِ اَکھ رنٛگ آسان حاجت، اَڑٮ۪ن بیٚیہِ رنٛگ، سارنٕے چھُ نیران حاجت۔ اَکھ چھِ اَتہِ، یہِ چھےٚ شیخ العالم شیخ نوٗردیٖن نوٗرٲنی سٕنٛز، ییٚتٮ۪تھ اَکھ توٚبرُک اَکھ یُس دُنیاہَس منٛز مشہوٗر چھُ۔ اگر یہِ کیو وٕچھن، یہِ چھَنہٕ کُنہِ جایہِ یِژھ کیو کُنہِ جایہِ یِتھ پٲٹھۍ موٗجوٗد، اَتھ چھُنہٕ حِسابا کیٚنٛہہ یہِ کوٚت چھُ کیٛاہ چھُ۔ یِم گژھن وٲلۍ تِم چھِ یِوان اَڑوَتی واپَس۔ کٔژ کِلوٗمیٖٹر آسہِ یہِ گۄپھ اَندر؟ یہِ نہ حظ چھُ شُمار یہِ کوٚت چھُ۔ اَتھ چھِ اَکہِ وقتہٕ اَکہِ ژامٕتۍ تِلہٕ وٲنۍ، تِلہٕ وٲنۍ چھِ ژامٕتۍ اَکہِ وقتہٕ، تِمو چھِ نِمژٕ شَپاج تیٖل، شَپاج تیٖل گٔے ترٛےٚ ترٛکھا أزِکۍ، تَمہِ ساتہٕ چھِ وَنان تۄہہِ پٲج، سُہ اوس پانٛژو آسان۔ تِم چھِ اَڑوَتی آمٕتۍ پَتہٕ واپَس، تِم چھِنہٕ پوٗرٕ گٔمٕتۍ تَتھ کیٚنٛہہ۔ اور چھِ دُنہِکۍ یِوان لُکھ اَتھ وٕچھنہِ۔ پَتہٕ ٲسۍ یَتھ ٲس پَنٕنۍ شوٗبا اکھ ییٚتٮ۪تھ، پَتہٕ بَنٲو گورمینٹَن کُنوُہ شیٚتھ اَرشیٖتَس منٛز یہِ پارک، کوٚرُکھ یہِ بنٛد ونٛد، یِمو تُج اَتھ وارٕ، یِمو کٔڑۍ صرف پونٛسَے یٲتۍ، کٲم چھَنہٕ کِہیٖنۍ، یِمو آب سُہ چھُنہٕ کُنی، یِمو بَنٲو نٔہٕرۍ اَتھ چھُنہٕ آبٕے، یِمو لٲگۍ نوٚم لایٹہٕ، لایٹن چھُنہٕ پاورٕے، یِم چھِ دِوان گورمینٹن مُفت فیٖس بِجلی ٹرانسفارمُک، سُہ چھُ یِمن ہُتہِ، سُہ چھُ مُفت دِوان تہٕ صرف پونٛسہٕ کَڑان۔ آز چھِ اَنان یِم گاڑِ منٛز آب، سُہ چھُ کران ییٚتہِ یوٗز،
تات گاڑی کوتا جو خرچ گسان آب جوان یمن سد یمن پوش چمنن یو تران باقی شنات کیا سبزار وبزار شو نیچرلی اوس خدا سن یت سبزار یو سجا یم کر ورنی یت یم کر نی یم یم شیخ العالم رحمت اللہ علیہ اس میچ اپ دریگم کی پکان پات و تیم دریگم ات آرس نش یم سے یم پنٹ دین کوجز سو پنٹ چوز مت من دو پٹھو تمے جسان لونا علم دار ہوں تمن تم لگ تو شو دروتا ہے سا سا شو تے کتراوان ہم بچو دے ہونس دواز پیر آسا شو ڈاکٹر وا سا سا شو کتراوان علم دار جو تی بیو جی کتاب ہوں تواری کی جی ایمچ علم دار ہے اجے جو بیوڑ مت تو بوت نو جو تھو دو ہے شو مش پوز بنائیں میں پاچ چا تو سنگرم گنے چورم تم دو اجے بول بار جان انسان وزرات وزرات پچ سام نمچم گھر پچ چورم تج واریاس کالس تو تج پر دل سو دراو تم تو تم گری ونی دم اگر وا آڑ یپاریاس تل پھر واپس اگر آڑ اپور گوس تل پھر نہ واپس سوس آڑ اپور تو آج چاہے بال تم چوٹم تات چھ بنو مت سرنگیش تات چھ ونا انزبر یہ کتاب مز تہ انزبری چھ مشہور حساب مز انزبر پچ شیت وور و تم ایس دپان یہ ہسا چھ درکڑ اونمت سہ ہسا چھ اتہ بون لنڈس مز دزان سو انمس درکڑ تات چھ ونا درکڑ کاشس مز پران ونان سہ ہسا چھ اتہ رومت سہ ہسا چھ بون ات ہسا برون سہ تہ موجودی یت چھ آب یت چھ باتھ روم یت چھ کا چیز بت چھل کان انسان چھل کت یمن آب اس پتہ کر یت یم اوقافن اس یمن واٹر ورکس والے لان اڑو تھی اڑوئی پہ لوگ موٹر تو یہ آب سی اس لک چوان شر آب گزارش گورمنٹ گورمنٹ سی گزاری اخ دیتو اخ آب اس بناو سران کٹ اخ بت چھلان عام لک یہ زائرین دنیا مگر بت چھل حضرت چل سے اندر کھین آ تجو پارک مزس بنو یہ پنہ خطر شڈ عام لکن ہند خطر یہ ونان یہ پن شکن زمین یہ دان اجازت مٹیریل کھانس یور کھین کیوز ہے نسا ام سی گئی خرابی تو ام سی خرابی گئی تو یم سی کس خرابی گئی ون ڈی سی صاحب دہی تری لٹ درخواست کرمت اس تم اوت گئی یہ روٹ درخواست دن بہ کر یہ کاروائی تو گئی نیو تین کہیں کاروائی یا کہیں کاروائی گئی کورمت آر ٹی ایکٹس تحت تھی دس اہس کنوہ شیت ارشید پہ ونیو تین تہ کتہ پوسہ لگو یت تہ کیا کرو یت موقع پہ تم چیز کن نا تک چھو جواب دن ٹوٹلس مجھ کن روزان مش ناؤ منیر احمد ڈار اس کرس مز اخ مشہور گف شیخ العالمنہ وقت پہ یہ چالو یتن لوکان کافی یور شپین پہ پلوام پہ کیا بیرو پہ یور لوکان یتن انتظار کران کیا ونان یہ اس پتم لٹن یا تعمیر کورمت یہ ہن تو وی بیت بن کنت یہ بون یہ اردو درمت شیخ العالمن تمہ سات یپ ترمت یت با اس پہ کنت وال ام سات اسمت یہ برابر تمو تمہ سات کرم کم اخ چیز تمو پہ آس ٹکمت پہ تمو کرم کم اتھ فاس گمت تم اپری درمت ترمت تم ثار شریف یہ کم سے کم یہ زر ہاتھ وری برہ آتوار دہ زیادہ رش آن یم سات چھٹی تم سات کاندر پارک یہ مشہور پارک ٹورزم پارک ہے یہ مشہور تم دہ لک آسان تو آج سے کم پہ لک تو نتہ کافی لک یور گا انتظار کران دان نظر اتنے تم اس تم تر دریگام پہ تم سات تمو پہ تم سات اس آڑ یت مز باغت تم سات تم ترمت یت گاڑو جائے کہین پہ تمو کرم تمہ وزن تمو کرم تمو ووت گاڑ گھن ام پہ تمہ پہ یہ گاڑ وڑ ون کی تم یپ تمو یتنس دتمت کیا ونان یہ بیٹھال یہ یتنس بیٹھ پہ سہ اردو اس اتس کیا تھن وارن جائن اس امی کیا ونان وارن دریگامس مزہ یا یور وارن جائیں پہ تمو سہ دکمت ہتنس سہ آس تو یتنس یہ بون بنے پہ تم یپ پیٹ کن اگر انسان یت نیر پہ بن کن یہ بت بند یہ ثار شریف یہ گوپ گا بالکل اس یور دنیا کی لک اچان نیران کران اچان یہ گا کہ یہ بند گا لوگ
یور یوان دیوان چھ نظر بچ ایکسکرشن چھ یوان لوک تم چھ یوتن انتظار کر تم چھ واری اصل یہ لگا نا گورنمنٹ طرف چھ یت بالکل ٹھیک یت چھ روڈ پرابلم چھ یہ چھ روڈ گسا کلیئر کین یت چھ ہرکن باتھ روم پرابلم تم تم چیز چھ یت اس کی ہیئر چھ یتن یت چھ یتن پرابلم چھ یم چیز چھ یت چھ گسا اس یت باتھ روم یتن گس آب اس یم چیز گس اویلیبل اس ام سیت پاتہ لوکن تہ واری فائدہ ڈسٹرکٹ ایڈمنسٹریشن چھ یہ گزارش کران کہ تہ دیو سات باتھ روم تہ کریو سا کم تہ بنیو سات روڈ ام سیت واد لوکن فائدہ یہ پارک تہ ہسا گژھِ مشہور۔